السلام علیکم، dear students, class 8th۔ Subject چھُ اَسہِ جنرل ساینس تہٕ ٹاپک چھُ اَسہِ پلانیٹس۔ گۄڈٕ کرو انڈرسٹینڈ پلانیٹس کیٛاہ گٔے۔ چوٗنٛکہِ مےٚ چھِ اکھ ڈیفینیشن آلریڈی ؤنمٕژ، ییٚلہِ اَسہِ سولر سسٹم ڈِفاین کوٚر، تَتہِ کٔر اَسہِ پلانیٹس تہِ ڈِفاین، تَتہِ کوٚر اَسہِ سٹار تہِ ڈِفاین، ایسٹرایڈس تہٕ میٹرایڈس تہٕ کومیٹس تہِ وغیرہ۔ چوٗنٛکہِ یہِ چھُ الگ اکھ ٹاپک، اس لیے کرو دُبارٕ اَمِچ ڈیفینیشن وضاحت۔ پلانیٹ گوٚو اکھ a solid heavenly body which revolves around sun in a well-defined orbit is called a planet. ہُتہِ وَنیٛاو اَسہِ یِم چھِ نان لیوٗمِنَس، بیٚیہِ ریوالو اراؤنڈ the سن۔ ییٚتہِ تہِ چھُ تی، یہِ چھُ اکھ سالِڈ ہیونلی باڈی یُس آفتابس أنٛدۍ أنٛدۍ ریولوشن چھُ کران اِن ویل ڈِفاینڈ پاتھ۔ یہِ چھُنہٕ وَتہِ پَنٕنۍ ڈالان کینٛہہ۔ اَمہِ پَتہٕ وٕچھو یِم پلانیٹ کِتھ پٲٹھۍ ہٮ۪کو أسۍ راتلہِ رِکگنایز کٔرِتھ، اگر أسۍ نیکڈ آے وٕچھو آفتابَس کُن۔ یِم وٕچھنہٕ خٲطرٕ چھِ کینٛہہ چیٖز مدِ نظر تھاوٕنۍ۔ اَکھ چھُ یہِ کہِ یِم چھِ باسان اَسہِ راتلہِ بٔڑۍ، بیٚیہِ چھِ باسان چمکیلا سٹارو کھۄتہٕ، برایٹر دین سٹارز۔ نمبر دوٚیِم کریکٹرسٹک چھُ یِہُنٛد یہِ، یِم چھِنہٕ ٹوِنکل کران کینٛہہ، یِم چھِنہٕ ٹِپ ٹِپ کران کینٛہہ، یِتھ پٲٹھۍ باقی سٹارز کران۔ نمبر ترٛےٚ چھِ کران یِم پنٕنۍ پوزیشن چینج، یِم باقین سٹارن نِش آسان، تَتہِ چھِ یِم نیران، چوٗنٛکہِ یِم چھِ ریوالو اراؤنڈ سن کران، چوٗنٛکہِ یِہٕنٛز پوزیشن گژھِ چینج۔ گوٚو، ییٚلہِ تُہۍ وٕچھُن اَکہِ لمحہ یہِ آسہِ أکِس سٹارس نِش، دوٚیمہِ لمحہ آسہِ تٔمِس تھوڑا دوٗر گوٚمُت۔ ییٚلہِ یِم کریکٹرسٹک وٕچھِو، تُہۍ وٕچھِو، یہِ ہسا گوٚو پلانیٹ۔ یِمو ٲٹھ پلانیٹ چھِ، یَتھ منٛز أرتھ تہِ چھُ، یِمن چھِنہٕ پنٕنۍ لایٹ کینٛہہ۔ توتہِ چھِ یِم چمکان، تِکیازِ یِم چھِ آفتابٕچ لایٹ کران رِفلیکٹ۔ یِم سٲری پلانیٹس، یِم ایٹ پلانیٹس چھِ ریوالو اراؤنڈ سن کران فرام ویسٹ ٹو ایسٹ بغٲر وینسس۔ سانہِ زٔمیٖن پٮ۪ٹھ ییٚلہِ وٕچھو، اَسہِ یِم باسان زٔمیٖنَس پٮ۪ٹھ اَکہِ دۄہ أکۍ جایہِ، بیٚکہِ دۄہ بیٚکہِ جایہِ۔ کیٛازِ؟ ییٚتہِ چھِ ڈِفرَنس آف سپیٖڈ۔ یِمَن چھِ مُختٔلِف سپیٖڈ، اس لیے چھِ یِم اَکھ اَکہِ دۄہ باسان أکۍ جایہِ، بیٛاکھ بیٚکہِ جایہِ باسان۔ وٕچھو یِم ناین پلانیٹس یِم چھِ، یِمَن ناو چھُ Mercury, Venus, sorry, eight planets, Mercury, Venus, Earth, Mars, Jupiter, Saturn, Uranus تہٕ نیپچوٗن۔ یِم چھِ تۄہہِ تہِ یاد، لگ بگ لگ بگ پانٛژھ چھِ آسان یاد یا گژھن یِم یاد، تہٕ مےٚ تہِ چھِ یاد۔ مگر یہِ سِکوینس یِہٕنٛز چھِ، سِکوینس چھِنہٕ مےٚ تہِ پتہ کینٛہہ تہٕ تۄہہِ تہِ نہٕ پتہ کینٛہہ۔ مےٚ چھُ یاد Mercury, Venus, Earth, Jupiter, Uranus, Neptune۔ تہٕ یہِ سِکوینس اگر یاد گژھِ اَسہِ، سِکوینس حساب یاد گژھِ اَسہِ، تیٚلہِ گژھِ اَسہِ واریاہ سہل۔ تیٚلہِ گژھِ ہن اَسہِ واریاہ انفارمیشن گیدر کرنٕچ آسٲنی۔ مثال کے طور پر، ڈسٹنس فرام the سن حساب اگر وٕچھو أسۍ، اگر أسۍ اَمہِ حساب یاد گژھن اَسہِ، تہٕ تیٚلہِ لگہِ اَسہِ پتہ nearest planet to the sun کُس چھُ، farthest planet to the sun کُس چھُ، أرتھُک نمبر کٔژِم چھُ ایز پر the distance. یِم واریاہ انفارمیشن لگہِ اَسہِ پتہ۔ بیٚیہِ گژھِ اَسہِ سِکوینس حساب یِہٕنٛز ڈسٹنس کۭژاہ چھُ، سُہ تہِ گژھِ اَسہِ آسان معلوٗم کرٕنۍ۔ تَمہِ خٲطرٕ چھُ اکھ سینٹینس۔ یہِ سینٹینس چھُ ماجہِ مُتعلِق، اگر یہِ یاد تھاوو أسۍ، تہٕ اَمہِ منٛز نیرِ اَسہِ یِہٕنٛز سِکوینس، یِمن ایٹن پلانٹن ہٕنٛز سِکوینس۔ سینٹینس چھُ، "My very efficient mother just serve us noodles." کیٛاہ؟ "My very efficient mother just serve us noodles." چوٗنٛکہِ یُس یہِ سینٹینس چھُ، اَمیُک گۄڈٕنیُک وٲڈ چھُ ماے۔ ماے چھُ گوٚمُت اَمہِ سۭتۍ شروٗع، ماے سۭتۍ گوٚو مرکری۔ تہٕ دوٚیِم سینٹینس اَمیُک وٲڈ چھُ اَمیُک ویری، یہِ چھُ گوٚمُت وی سۭتۍ شروٗع، وی سۭتۍ گوٚو وینس۔ ترٛیٚیِم گوٚو ایفِشنٹ، ای سۭتۍ شروٗع، ترٛیٚیِم گوٚو تیٚلہِ أرتھ۔ گوٚو ترٛیٚیِم پلانیٹ چھُ سولر سسٹمس منٛز as per distance from the sun, Earth۔ ژوٗرِم کیٛاہ سُہ گوٚو مدر، مدر گوٚو مارس۔ اَتہِ تھاوُن یاد، مرکری چھُ گۄڈٕنٮ۪تھ، پتہٕ چھُ مارس۔ تہٕ پوٗنٛژِم گوٚو جسٹ، جسٹ گوٚو جے سۭتۍ، جے گوٚو جُپِٹر۔ یِتھَے پٲٹھۍ سٔرو، سٔرو اَس، سٔرو گوٚو ایس سۭتۍ، گوٚو سیٹرن۔ اَس یوٗ سۭتۍ، یوٗ گوٚوس یُرینس۔ تہٕ نوٗڈلز گوٚوس این سۭتۍ، گوٚو نیپچوٗن۔ اگر یہِ سینٹینس یاد گژھِ، تہٕ أسۍ ہٮ۪کو یِہٕنٛز سِکوینس تہِ یاد تھٲوِتھ۔ اَمہِ پَتہٕ یِم ناین پلینیٹس چھِ، یِہٕنٛز سٲرٕے انفارمیشن چھِ یَتھ ٹیبلَس منٛز۔ یُس یہِ ٹیبل یَتھ چھُ، اَتھ منٛز چھِ سٲرٕے انفارمیشن۔ مثال کے طور پر، گۄڈٕنیتھٕے گٔے سِکوینس، دوٚیِم کیٛاہ سا گٔے ڈسٹنس فرام سن، آفتاب پٮ۪ٹھ دوٗری کۭتیاہ چھِ، یہِ چھِ یَتھ ٹیبلَس منٛز دِتھ۔ پَتہٕ گوٚو یِہُنٛد ڈایامیٖٹر، ڈایامیٖٹر میٖنٕز ییٚلہِ اَکہِ سِرٕ پٮ۪ٹھ وُل کٔرِتھ سینٹر مٔنٛزۍ گژھو أسۍ بیٚکِس اینڈَس، تہٕ یِم کۭتیاہ کِلوٗمیٖٹر یِن، اَتھ وَنان چھِ ڈایامیٖٹر۔ یِم کۭتیاہ ڈسٹنس یی، یہِ گوٚو ڈایامیٖٹر۔ پَتہٕ وٕچھو أسۍ time taken to rotate about its axis، پنٛنِس پانَس أنٛدۍ أنٛدۍ، پنٛنِس پانَس أنٛدۍ أنٛدۍ نَژنَس کوٗتاہ ٹایم لَگان چھُ یِتھ پٲٹھۍ۔ تہٕ بیٚیہِ کیٛاہ سا گوٚو time taken to revolve around the sun، revolution کرنَس یا آفتابَس أنٛدۍ أنٛدۍ نَژنَس کوٗتاہ ٹایم لَگان چھُ۔ بیٚیہِ وٕچھو یِمَن کۭتیاہ نیچرل سیٹلایٹ چھِ یا موٗنٕز چھِ۔ چوٗنٛکہِ اَتھ منٛز چھِ پَنٕنۍ أرتھ اَسہِ، أرتھُک وٕچھو أسۍ۔ أرتھَس چھُ آفتاب نِش دوٗری 149.6، approximately 150 million kilometre, یا وَنو أسۍ 15 کرور کِلوٗمیٖٹر چھُ سن نِش دوٗر سٲنۍ أرتھ۔ أمۍ سُنٛد ڈایامیٖٹر چھُ 12,800 کِلوٗمیٖٹٲرٕس۔ اگر زٔمیٖنَس اَکہِ اَنٛدٕ کَرو وُل، سینٹر مٔنٛزۍ بیٚکِس اَنٛدَس نیرو، یِم آسَن 12,800 کِلوٗمیٖٹر۔ أمِس لَگان چھِ پنٛنِس پانَس روٹیشن، پنٛنِس پانَس أنٛدۍ أنٛدۍ چکر کرنَس یِتھ پٲٹھۍ گولٲیی منٛز 24 اَوٲرٕس، 24 اَوٲرٕس۔ تہٕ أمِس لگان چھُ آفتابَس أنٛدۍ أنٛدۍ چکر کرنَس 1 یِیَر، 365.1، 365.6 کِلوٗمیٖٹر، اَوٲرٕس، سوری، 365 اینڈ 1/4 ڈیز۔ اَمہِ پتہٕ چھِ أمِس موٗن اَکٕے، نیچرل سیٹلایٹ اَکٕے۔ تہٕ چوٗنٛکہِ یِم ساروِین پلانیٹس انفارمیشن أرتھس مُتعلِق ووٚن اَسہِ، بیٚیہِ تہِ پَرو أرتھس مُتعلِق کینٛژھا۔ یُس یہِ أرتھ چھُ، یہِ چھُ گول، کمپلیٖٹلی گول چھُنہٕ یہِ کینٛہہ، یہِ چھُ فلیٹن تھوڑا پولز، یہِ چھُ فلیٹن تھوڑا پولزن پٮ۪ٹھ۔ تہٕ بلجڈ، تھوڑا کھٔج چھِ یہِ اِکویٹرس پٮ۪ٹھ، اِکویٹر چھُ آسان سینٹر لاین اَتھ۔ اَمیُک ایوریج ڈایامیٖٹر ووٚن مےٚ 12,800 کِلوٗمیٖٹر۔ اَمیُک سرکمفرنس، یہِ اگر أنٛدۍ أنٛدۍ کَروس چکر، اَکہِ سایڈٕ پٮ۪ٹھ کٔشیٖرِ پٮ۪ٹھ نیرو، پَتہٕ یِمو چکر کٔرِتھ واتو بیٚیہِ کٔشیٖرِ پٮ۪ٹھ أتھی جایہِ، یِم آسَن ایپراکسِمیٹلی اِکویٹر حِساب 40,000 کِلوٗمیٖٹر۔ اَتھ زٔمیٖنَس چھُ ایٹماسفِیَر، انویلپ آف اَیر، ہوا سۭتۍ اَکھ غلاف ؤلِتھ، بلینکیٹ آف اَیر۔ تَتھ منٛز چھُ ایپراکسِمیٹلی آکسیجن 21%، نائٹروجن 78%، یہِ 1% روٗد، اَتھ منٛز چھُ یِوان کاربن ڈاے oxide, organ, methane, dust, water vapours وغیرہ وغیرہ۔ یُس یہِ ایٹماسفِیَر چھُ، اَمِچ ایوریج ہایٹ چھُ 200 کِلوٗمیٖٹرس تام چھِ ایکسٹینڈ گژھان۔ اَمہِ پَتہٕ کیٛاہ سا گژھو أسۍ بیٚیہِ، اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ پلانیٹ، تَتھ چھِ وَنان سیٹرن، شَنہِ ہِنٛدی پٲٹھۍ۔ اَتھ چھِ نیٚبرۍ کِنۍ ترٛےٚ رِنٛگ آسان۔ یِم رِنٛگ ترٛےٚ چھِ A، B، C، B چھِ برایٹر، یِم چھِ آسان بَنیمژٕ راکسَن ہٕنٛز۔ اَمہِ پَتہٕ یُس یہِ ناینتھ پلانیٹ اَسہِ اوس، یَتھ أسۍ پلیوٹو وَنان اوس، چوٗنٛکہِ اَسہِ ٲسۍ پٔرمٕتۍ برٛونٛہہ ناین پلانیٹس 2006 برٛونٛہہ، 23 اگست 2006 برٛونٛہہ، تہٕ اَمہِ پَتہٕ روٗد یہِ پلانیٹ کینٛہہ۔ یہِ چھُ تٔتی، اَتھ چھُ پلیوٹو ناو، یہِ چھُ تٔتھۍ جایہِ، یہِ چھُ ریولیوٗشن تہِ کران، یہِ چھُ روٹیشن تہِ کران، أمِس چھِ پَنٕنۍ موٗنہٕ تہِ، سورُے کینٛہہ چھُس۔ البتہ یُس انٹرنیشنل ایسٹرانامِکل یوٗنینن نومنکلیچر دیُت، ڈیفِنیشن دِژ 2006 منٛز سٹار ڈِفاین کرنہٕ، یہِ، سوری، پلانیٹ ڈِفاین کرنہٕ خٲطرٕ، تِم ڈیفِنیشن حساب روٗد نہٕ یہِ پلانیٹ وۄنۍ کینٛہہ۔ چوٗنٛکہِ یُس یہِ پلانیٹ پلیوٹو اوس، اَمہِ پتہٕ ٲسۍ بیٚیہِ زٕ ہیونلی باڈی یِم ریوالو اراؤنڈ سن ٲسۍ کران۔ أکِس اوس ناو کیرن، بیٚکِس اوس ناو 2003 UB 313۔ اس لیے یِم گٔے مجبوٗر اکھ ڈیفِنیشن دِنہٕ خٲطرٕ، سٹار، یُس پلانیٹ کرُن ڈِفاین۔ پلانیٹ ڈِفاین کرنہٕ خٲطرٕ ووٚنُکھ یِمو 23 اگست 2006 منٛز، پلانیٹس گوٚو سُہ یُس نیرلی سرکیولر آربٹ آسہِ کران سنس أنٛدۍ أنٛدۍ ریولیوشن اکھ، بیٚیہِ آسہِ لگان میکسِمم 2 سینچریٖز، میٖنٕز 200 یِیٲرٕس ریولوٗشن کرنس ٹایم۔ یعنی کہِ زَنہ اکھ آسہِ یہِ سٔرکیوٗلر آربِٹس منٛز نژان، دوٚیِم آسہِ کران یہِ، أمِس آسہِ لگان اتھ چکر کرنس میکسِمم 200 ؤری۔ 200 ؤری کم یِم تہِ سولر سسٹمس منٛز چکر کوٚر، یِم تہِ أمۍ پلانیٹن چکر کوٚر، سُہ روٗد پلانیٹ۔ یِم أمِس کھۄتہٕ زیادٕ ٹایم لوٚگ، سُہ روٗد نہٕ پلانیٹ کینٛہہ۔ یُس یہِ پلیٹو چھُ، اکھ چھُنہٕ یہِ سٔرکیوٗلر آربِٹ أمِس کینٛہہ، أمِس چھُ ٹِلٹِڈ، ہایلی ٹِلٹِڈ آربِٹ۔ ٹھیٖک ہے، سٔرکیوٗلر چھُنہٕ أمِس کینٛہہ۔ نمبر دوٚیِم چھُ، أمِس لگان چھِ 248 یِیٲرٕس۔ یِمو وَنیکھ 200 ؤری تام، چوٗنٛکہِ یہِ بَنیو 248، أمِس لوٚگ 200 ؤری کھۄتہٕ زیادٕ، اس لیے گٔے دۄنوَے یُس ڈیفِنیشن چھُ، یہِ گوٚو یِم کالِفاے کرنس فیل، تہٕ اس لیے روٗد نہٕ یہِ پلانیٹ کینٛہہ۔ یِم أمِس پتہٕ بیٚیہِ زٕ چھُ، یُس یہِ کیرن چھُ، بیٚیہِ چھُ 2003 UB 313، یِمن ترٛٮ۪نوَے تھوٚوُکھ ناو پلیٹوٗنز۔ یِمن تھوٚوُکھ ترٛٮ۪نوَے ناو پلیٹوٗنز۔ وٕچھ، پلیٹوٗنز ترٛےٚ، گۄڈٕنیُک چھُ تَتھ منٛز پلیٹو، تہٕ دوٚیِم چھُس کیرن، ترٛیٚیِم چھُس 2003 UB 313۔ وۄنۍ وَنو أسۍ اگست 2006 پتہٕ یوکُن۔ سولر سسٹمس منٛز چھِ ٲٹھ پلانیٹ، تھرٛی پلیٹوٗنز، مرکری چھُ نیرسٹ پلانیٹ تہٕ نیپچوٗن چھُ فاردسٹ پلانیٹ۔ یُس یہِ پلیٹو چھُ، یہِ چھُ فٔسٹ ممبر آف پلیٹوٗنز۔ تہٕ اَمہِ پتہٕ یُس نیکسٹ ممبر چھُس، تِم چھِس کیرن تہٕ بیٚیہِ چھُس 2003 UB 313۔ یِتھ پٲٹھۍ کیٛاہ سا گٔے یہِ چیپٹر ٹاپِک کمپلیٖٹ۔ تۄہہِ آسیو انڈرسٹینڈ کوٚرمُت۔ ڈیفِنیشن یَتھ آسہِ، تَتھ گژھِ پاز کَرُن۔ اگر انڈرسٹینڈ گوٚو نہٕ کینٛہہ، رِپیٖٹِڈلی وٕچھِو ویٖڈیو دۄیہِ ترٛیٚیہِ پھِرِ۔ پَتہٕ یَتھ ڈیفِنیشن لیکھِتھ، سُہ کٔرِو پاز تَتھ ویٖڈیو تہٕ کٔرِو رایٹ ڈاوُن۔ پَتہٕ کٔرِو سُہ پنٛنہِ کاپی پٮ۪ٹھ تہِ چیک۔ تَمہِ پَتہٕ تہِ اگر انڈرسٹینڈ گوٚو نہٕ پراپرلی کینٛہہ، تُہۍ کٔرِو سُہ مےٚ کٔرِو سُہ انفارم تہٕ بہٕ کَرٕ رِپیٖٹ یہِ topic. Thanks, thank you very much for watching. شُکریہ۔